ٹاٹھیو بوزن والیو، السلام علیکم۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ اقوام متحدہ چہِ جنرل اسمبلی ہٕنٛدِس صدر والکن بوزکیر سُنٛد کٔشیٖرِ ہٕنٛدِس متنازعہ مسلس پٮ۪ٹھ بیان چھُ امہِ کتھِ ہٕنٛز تصدیٖق کہِ پٲکستان کِس پزرس چھُ پزُن تہٕ اتھ برعکس غٲصِب بھارتہٕ کِس اپزِس چھُ نارٕ دزُن۔ سُہ زن گوٚو، بھارتس چھُ مسلہٕ کشمیر حوالہٕ پننہِ غٲر ٲیٖنی پالیسی نِش باز یِتھ اقوام متحدہ چٮ۪ن پاس کرِمژن قراردادن برونٛہہ کنہِ ٲخٕر سرنڈر کرُن۔ تِمو چھُ مسلہٕ کشمیرس پٮ۪ٹھ پٲکستان چہِ موقفٕچ مُکمل حمایت کران ووٚنمُت کہِ یہِ چھُ پٲکستانُک فرض بنان کہِ سُہ تُلہِ زوردار طریٖقس پٮ۪ٹھ اقوام متحدس برونٛٹھ کنہِ کٔشیٖرِ ہُنٛد مسلہٕ، تاکہِ یہِ مسلہٕ یِیہِ زمینی حقائق تہٕ تٲریٖخی پس منظرس تحت أنٛزراونہٕ تہٕ کٲشرٮ۪ن مِلہِ سۄکھ۔ والکن بوزکیر سُنٛد ونُن اوس کہِ بھارتس پزِ یہِ ژٮ۪تس تھاوُن کہِ سُہ ہیٚکہِ نہٕ پننہِ طرفہٕ یچھ تہٕ غٲر قونوٗنی حرکتو سۭتۍ کٔشیٖرِ ہٕنٛدِ مسلٕچ متنازعہ حیثیت تبدیٖل کٔرِتھ۔ تِہُنٛد ونُن چھُ کہِ بھارتہٕ کِس بُتھِس تمُن متھنس برابر چھِ یہِ کتھ کہِ بھارت چھُ ضد تہٕ غٲر حقیٖقت پسندن رویہِ سۭتۍ مسلہٕ کشمیرس ؤری وادو پٮ۪ٹھٕ آٹھِ الوند تھٲوِتھ۔ یپٲرۍ چھُ سانیو عوٲمی حلقو تہٕ خاص طور حریت قیادتن مسلہٕ کشمیرس تہٕ درست ریاست کِس صورت حالس پٮ۪ٹھ اقوام متحدہ چہِ جنرل اسمبلی ہٕنٛدِ سربراہ سٕنٛدِ بیانُک خٲر مقدم کران ووٚنمُت کہِ بوزکیر سُنٛد کٔشیٖرِ ہٕنٛدِ مسلٕچ صحیح وضاحت تہٕ بھارتہٕ کٮ۪ن ناپاک عزائمن ہُنٛد اصل پٲٹھۍ پوسٹ مارٹم چھُ سانہِ خٲطرٕ تہٕ کٲشرِ عوام خٲطرٕ باعث حوصلہٕ۔ تِہُنٛد ونُن چھُ کہِ ہرگاہ غٲصِب بھارت گۄڈٕ دۄہ پٮ۪ٹھے کٲشرٮ۪ن سۭتۍ وۄرٕ ماجہِ ہُنٛد سلوٗک کران چھُ آمُت، مگر 5 اگست 2019 پٮ۪ٹھ یوکُن لٲگۍ بھارتٕکۍ فاشسٹ BJP حکوٗمتن مقبوضہٕ ریاست کِس تشخص تہٕ مسلم آبٲدی ختم کرنٕکۍ یچھ منصوبہٕ ورتاوٕنۍ، یتھ تحت بھارتی ٲیٖنس منٛز ریاستٕچ ماننہٕ آمٕژ خصوٗصی حیثیت ختم کرنس سۭتۍ لچھِ بدٮ۪ن غٲر ریاستی ہیٚنٛدٮ۪ن مقبوضہٕ ریاستٕچ شہریت دِنُک غٲر قونوٗنی منصوبہٕ تہِ بے نقاب سپُد۔ حریت قیادتُک ونُن چھُ کہِ اقوام متحدہ چہِ جنرل اسمبلی ہٕنٛدِس سربراہ سٕنٛدِ طرفہٕ بھارتُک سیاہ بُتھ بے نقاب کٔرِتھ مظلوٗم کٲشرٮ۪ن ہٕنٛدِس حقس منٛز بیان دیُن چھُ عالمی برادری تہٕ اقوام متحدس بیدار کرنٕچ اکھ کوٗشش، تاکہِ غٲصِب بھارتٕچ غٲر ٲیٖنی یِم اقدام چھِ تِہُنٛد سپدِ روٚٹ تہٕ زیادٕ کالہٕ پٮ۪ٹھٕ بھارتی جبرٕکۍ شکار کٲشرٮ۪ن سۭتۍ سپدِ انصاف۔ حریت قیادتُک ونُن چھُ کہِ UN general assembly ہٕنٛدِس صدر سٕنٛدِس اتھ بیانس پزِ بھارتی حکمرانن تعویذ کرُن کہِ یوٚتام کٔشیٖرِ ہُنٛد مسلہٕ أنٛزراونہٕ ییہِ نہٕ، برصغیرس منٛز ہیٚکہِ نہٕ امن قٲیِم سپدِتھ تہٕ نہ لبہِ بھارت سۄکھ۔ خاص کتھ باتھ وٲژ اند، دِیِو اجازت، خۄدایس حوالہٕ۔